دوستو، قرارٕے روو، سکوٗنٕے روو، آرامٕے چھُنہٕ۔ بیٚیہِ کٔرٕکھ اَکہِ لَٹہِ آز اِنسٲنیت شرمسار۔ ذلیلی تہٕ رسوٲیی ہٕنٛز حرکت کٔرٕکھ پٲکِستانَس اندر، یُس شیعہ مُسلمان مسجدِ منٛز واریاہ شہیٖد کٔرِکھ، واریاہ گٔے زخمی۔ رب العالمین کٔرِن شہداہن ہٕنٛدٮ۪ن وٲرثن صبرِ جمیل عطا، یِم زخمی گٔے تِمن کٔرِن صحت یاب، اور یِمو یہِ ذلیل تریٖن حرکت کٔر، ذلیل تہٕ رسوا کٔرنکھ دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ شیعہ مُسلمانو چھِ ہر ہمیشہٕ قۄربٲنی دِژمٕژ۔ وجہ چھُ تِہنٛدٮ۪ن دِلن منٛز چھُ اہلِ بیتُک محبت تہٕ عظمت۔ شہدائے کربلا کٮ۪ن مظلوٗم شہداہن ہُنٛد محبت چھُ تِہنٛدٮ۪ن سیٖنن منٛز۔ ہر ہمیشہٕ پیٚیہِ یِمن قۄربٲنی دِنۍ۔ ییٚلہِ تہِ کانٛہہ تحریٖک ؤژھ، کانٛہہ تہِ جماعت، کانٛہہ تہِ علم گٔے کھڑا، تیٚلہِ کوٚرُکھ بے تحاشا ظُلم شیعہ مُسلمانن۔ یِہنٛزو گردنو پٮ۪ٹھ وٲلِکھ یِہنٛدۍ کلہٕ۔ وجہ چھُ اہلِ بیتن ہُنٛد محبت تہٕ عظمت چھِ یِہنٛدٮ۪ن دِلن منٛز۔ یِمو یہِ ذلیل تریٖن حرکت کٔر، کیٛاہ تِم چھا پننِس پانس مُسلمان ونان؟ افسوٗس تہٕ شرمندگی ٲسنکھ، رسوٲیی تہٕ ذلالت ٲسنکھ۔ قرارٕے روو، سکوٗنٕے روو۔ الفاظٕے چھِنہٕ زبٲنہِ پٮ۪ٹھ اتھ ییٖژاہ مذمت کرو، ذلیل تریٖن حرکت کٔرٕکھ۔ شیعہ مُسلمانن ہُنٛد خوٗن بے تحاشا بہووُکھ۔ زانٛہہ تہِ کھوژۍ نہٕ پننِس رۄبس اور پننِس پانس دِتِکھ واریاہ بٔڑۍ بٔڑۍ تھٔدۍ تھٔدۍ ناو۔ رسوٲیی تہٕ ذلالت چھکھ ٲخرتٕچ۔ انسٲنیت کٔرٕکھ آز پامال۔ وِزِ وِزِ چھُکھ یِمن ظُلم ستم کوٚرمُت۔ بہانہٕ چھُ اہلِ بیتن ہُنٛد محبت تہٕ عظمت چھِ یِہنٛدٮ۪ن دِلن منٛز۔ یِمو چھِ ہر ہمیشہٕ قۄربٲنی دِژمٕژ اہلِ بیتن ہٕنٛدِس محبتس منٛز۔ رب العالمین کٔرنکھ صبر عطا۔ أسۍ چھِکھ اتھ غمس سۭتۍ سۭتۍ۔ رب العالمین کٔرنکھ صبر عطا۔ شہداہن کٔرِن، تِہنٛدٮ۪ن وٲرثن کٔرِن صبرِ جمیل عطا۔ یِمو ذلیل حرکت کٔر، ذلیل کٔرنکھ رب العالمین تہٕ رسوا کٔرِتھ کٔڑنکھ نوٚن۔ قرارٕے روو، سکوٗنٕے روو۔ پریشان لد حال گٔے۔ پریشٲنی کٔرِن تِمن، یِمو یہِ پریشٲنی کٔر۔